یُس فرضہٕ مٲلِس وٕنہِ حیاتَس منٛز وَراثت ژھانٛڈِ تٔمِس یُن نا فلق اِنسان چھُنہٕ درخاست چھُ یِوان یِتھ کیٛاہ حظ چھُ مےٚ حظ دِنو مٲلِس مےٚ دِ پَنُن حق مےٚ دِ پَنُن حق تہٕ سُہ نہ حظ چھُم نہٕ دِوان تٔمِس سوال کَران مثلاً چون اوسا کیٚنٛہہ سرٛوٚٹ چٲنۍ مٲلۍ دَپان نہ حظ یُس میون بٕڈبَبَن اوس دیُتمُت سُہ حظ چھُ میون بٕڈبَبَن دیُت پَنٕنِس نیٚچوِس ژٕ کَتھ اَتھ منٛز باو چٲنۍ بٕڈبَبَن دیُت پَنٕنِس نیٚچوِس ژےٚ دیُتمَے نہٕ نہ حظ یہِ چھُنہ میون ییٚمِس یہِ سونٛچ بَنہِ خۄدا کیٛاہ کَرٮ۪س پَتہٕ دُنیاہَس منٛز ذٔلیٖل ٲخرَس منٛز جان کٕہٕنۍ ترقی ہیٚکہِ نہٕ سُہ کٔرِتھ ظٲہری اگر تٔمِس باسہِ کیٛاہ تام بہٕ بَنہِ اوس کیٛاہ تام لَگہِ نہٕ سُہ خۄدایہِ چھُ اِنسانَس ناکار بَناوان تۄہہِ آسیو بوٗزمُت قیامَتَس چھُ اَکھ ناو یوم الحسرت لُکھ کَرَن حسرت کَران سورُے کیٚنٛہہ کوٚر مگر لوٚگ نہٕ